پیالہٕ بغٲر ؤنِو، زون اوٚن مےٚ سۭتۍ۔ کلامِ شاہ حیدرو چھُ برات نجات۔ کلامِ شاہ یُس ہے نامِ علی، سُنیری گام اندر اوس سُنیری۔ جزاکم اللہ۔ یِہوٚے گوٚو۔ اللہ تعالیٰ کٔرِنو دیٖن و دُنیا کٔرِنو آباد۔ وَن تہٕ بیٚیہِ اَکہِ لَٹہِ۔ چھُ برات نجات کلامِ شاہ۔ یُس ہے نامِ علی سُنیری۔ خدایا، شہید وسیلہٕ چھِ علی محمد سانٮ۪ن مُشکِلاتن کر آسان۔ چونکہ ییٚتہِ چھِ جوانٕے یٲتۍ، مۄختصر مۄختصر کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض۔ آز چھُ 17ہِم شب۔ یِتھ پٲٹھۍ مےٚ پَرُس تُہنٛدِس خدمتس منٛز عرض کوٚر، تۄہہِ یاد آسہِ نہ آسہِ، مگر أمِس چھُ یاد۔ پَرُس تہِ ووٚن، یۄس تہِ ووٚن۔ یِمن مجالسن ہُنٛد مقصد چھُ یی کہِ عاشورہ گژھِ زِندٕ سانیو یِمو مجالسو سۭتۍ روزُن۔ ذِکرِ سید الشہداء تہٕ مقصد سید الشہداء گژھِ یِمو مجالسو سۭتۍ زِندٕ روزُن۔ وۄنۍ چوٗنٛکہِ یِمے زٕ ترٛےٚ دۄہ چھِ، جناب زینبس چھُ یُن واپس۔ کٔمِس بیٚنہِ چھُ واپس یُن؟ یہِ چھُنہٕ، واللہ چھِنہٕ مےٚ الفاظ۔ صاحبِ کِتاب چھُ وَنان، بہٕ پَرٕ نثرس، یُتھ مےٚ گژھِ تیُتھ گژھِ، اگر تُہۍ تیار چھِو۔ یہِ چھےٚ تِژھ بیٚنہِ کایناتٕچ، یِمن زٲیرن آز تھکاوٹ چھِ یِوان، تِمن چھِ تھپ تھپ گژھان۔ اکھ وَنان سانے، بیٛاکھ وَنان سانے۔ ترٛیش چھکھ لگان، مختلف نعمت چھکھ برونٛہہ کنہِ، مختلف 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 ضیافت چھکھ برونٛہہ کنہِ، یِم آز کرورن منٛز چھِنہ آسان پیادٕ روی تہٕ مشی کران۔ یِہُنٛد یہِ مشی کرُن تہٕ پیادٕ روی بنوو آسان حضرت زینب۔ یہِ چھُ آیت اللہ کوہستانی فرماوان، دپان، سُہ انسان، یُس انسان جناب زینب سُنٛد ناو بوزِ، پتہٕ ودِ نہٕ، سنہِ نہٕ۔ یہِ گوٚو نہ أسۍ یِتھ پٲٹھۍ کران، اَمہِ سۭتۍ کیٛاہ گژھِ؟ مگر گژھان چھُ اَمہِ سۭتۍ واریاہ۔ بظٲہِر چھِ أسۍ سیٖنہٕ دِوان ژٔٹِتھ۔ یہِ چھُ طاغوٗتس چھِ یہِ چپاتھ۔ مگر یہِ کٔمِس چھِ؟ حضرت زینب۔ معموٗلی چھِ أسۍ ٲہۍ کران، وٲہۍ کران۔ یہِ ٲہۍ وٲہۍ کرُن چھُ طاغوٗتی نظامس چپاتھ۔ تِمن چھِ کٲر ۂج گژھان، مگر ہیٚچھنٲے کٔمۍ؟ جناب زینب۔ تَلہ تۄہہِ وَنو بہٕ، تۄہہِ چھُو نَرِ، گٔنٛڈِتھ چھوا؟ نہ۔ زنجیٖر چھوا ترٛٲوِتھ؟ نہ۔ لایان چھُوا کانٛہہ؟ نہ۔ حضرت زینبس ٲس زنجیٖر کٔرِتھ، بیٚیہِ چھِس لایان۔ اگر تۄہہِ منٛز کانٛہہ یور وَدنہِ چھُ آمُت، امام حسن چھُو درٛے، دِیِو صاف۔ ہُتھ نہٕ، ییٚتہِ وۄتھِ وۄنۍ کُٹھ تھوٚد، مےٚ چھُنہٕ کُٹھ تھوٚد تُلُن، بہٕ چھُس نہٕ تَمہِ باپَتھ یور آمُت کینٛہہ۔ بہٕ چھُس صرف تۄہہِ یہِ باپَتھ یہِ آمُت وَننہِ، اَمہِ چیٖزٕچ باوَتھ کَرنہِ۔ 40ہِم اگر زِندٕ چھُ، اگر 40ہِمِس از لوٗکھ پَکان، یِم کیٛازِ پَکان؟ تِکیٛازِ اَمہِ وَتہِ چھِ پٔچمٕژ جناب زینب۔ أکِس چھُنا تُہۍ یِم سیٖنہٕ وایان، چھا لۄکٕٹ کَتھا چھِ تُہُنٛد سیٖنہٕ وایُن؟ دوستدارو، بہٕ دَپو وۄنۍ اوٚش قطرہ، اَکھ اَکھ قطرہ قطرہ دِیِو سۭتۍ۔ کیٛازِ؟ اے سا تھٔج، سا لوٗس پنٛنٮ۪ن بایَن میل کران۔ اے سا تھٔج، اے سا لوٗس، واللہ۔ کُنہِ جایہِ تَتھ، کُنہِ جایہِ ووٚن نہٕ۔ ییٚکیٛاہ بہٕ وَنو تۄہہِ وُنۍ، بہٕ تھوٚکُس یَتھ رٮ۪تَس۔ مگر جناب زینبن ووٚن نہٕ کُنہِ جایہِ پنٛنِس بٲیِس، "یا بایا بہٕ تھٔچِس، یا بایا بہٕ تھٔچسَے، یا بایا بہٕ لوٗسسَے۔" نہ، کُنہِ جایہِ ووٚن نہٕ جناب زینبن، بلکہِ کیٛاہ ٲس کران، اگر کُنہِ جایہِ لایہِ ہنس تہِ، تَمہِ پتہٕ تہِ ٲس یِمن معصوٗمن للہٕ وان، بیٚیہِ ٲس بٲیِس لیلہٕ، بٲیِس ٲس باکھ ترٛاوان، بٲیِس ٲس لیلہٕ کران۔ رس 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 وَنہٕ بہٕ، اگر تۄہہِ سمجھ یی، رس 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 رس۔ ودان۔ اوس کیٛاہ اہلِ بیتن ڈٮ۪کلٲنہِ لیوٚکھمُت لیکھ۔ اوس کیٛاہ جناب زینب ڈٮ۪کلٲنہِ لیوٚکھمُت لیکھ۔ اما کرٛیوٗٹھ سفرا پیوکھ وُچھُن صفائی۔ بہٕ وَنَے، بہٕ لَگے بَلاے، بہٕ وَنَے بیٚیہِ، بہٕ وَنَے بیٚیہِ، بہٕ وَنَے بیٚیہِ۔ کیٛازِ وَنَے نہٕ؟ بہٕ وَنَے بیٚیہِ۔ ہے، یہِ چھُ جوان، چھُ وَدان۔ تُہۍ سٲری وَدان چھِو۔ تۄہہِ کیٛازِ لٔجِو تھپھ ہِش جِگرَس زَن یہِ شام گوٚو؟ نہ سا شام، سا شام کران بایو۔ شامن مننن شام کوٚرُم بیٚنہِ۔ چھا ودن وولا ییٚتہِ کانٛہہ؟ ہے، چھا ودن وولا ییٚتہِ کانٛہہ؟ صفرِ شام اما کرٛیوٗٹھ سفرا، پیوکھ وُچھُن صفائی شام۔ یِمن نرٮ۪ن منٛز بسو۔ بہٕ وَنَے بیٚیہِ، یِمن نرٮ۪ن منٛز بسو۔ بہٕ لگاو بلاے۔ چھا بیٚیہِ کٲنٛسہِ توفیٖق جوانو؟ بیٚیہِ وَنَے، بیٚیہِ وَنَے، بیٚیہِ وَنَے۔ کیٛاہ کَرٕ، ژۄپٲرۍ چھُ وَنان بیٚیہِ وَن۔ تَلہ یِمن شام یاد پیوٚو، تَلہ تُلِو یِم نرِ۔ اما کرٛیوٗٹھ سفرا، پیوٚو وُچھُن صفائی شام۔ جوانو، کتھ پیٚیو حضرت زینب یاد؟ اے، أمۍ چھُ کٔر جناب زینب نظر۔ تَلہ یِم نرِ کٔرِو نٮ۪بر۔ اے، مولوی چھُ۔ اے، ما کٔرِو اورٕ، ما کٔرِو اورٕ۔ اے، تُلِو نرِ حضرت زینب سٕنٛدِ ناوٕ۔ اما کرٛیوٗٹھ سفرا، پیوٚو وُچھُن صفائی۔ یہِ اوس وٕچھُن صفائی۔ لٔجوا میٲنۍ جوٲنی اَتھ پَرُس، اَتھ وَنان۔ بہٕ گوس پَرُس تہِ ییٚتہِ مُتعلِق۔ اگر تُہۍ دٔپِو، لوٗلہ صٲب، بہٕ حظ تٔتی، بہٕ بیٚہہ ییٚتی پَتہٕ۔ کیٛازِ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ جناب زہرا کٔرِتھ تۄہہِ سارنٕے ہٕنٛدۍ دیٖن دُنیا، دُنیٲیی حاجات روا۔ سانٮ۪ن بٮ۪مارن کٔرِن شفایہِ کاملہ عاجل عطا۔ سانٮ۪ن تمامن غمن کٔرِن شٲدی۔ دپان، تُہۍ تہِ چھِو بس۔ ودان شام ہسا بیٚنہِ دٲنی حسین بٲیو۔ شام ہسا کھوژناوان چھُ بیٚنہِ۔ یِمن شام بوٗزِتھ دگ ؤژھ جِگرس۔ ہے، یِمن دگ جِگرس ؤژھ۔ یِمن جِگرس ؤژھ نہٕ قرآن چھُ۔ یِم تُلن مےٚ سۭتۍ نرِ حضرت زینب سٕنٛدِ ناوٕ۔ اما پیوٗٹھ سفرا۔ ہے، ریش سفیدو چھُ تُلان نرِ حضرت زینب سٕنٛدِ ناوٕ۔ پیوٗٹھ وٕچھُن صفا۔ سٮ۪ٹھاہ زور، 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 زور۔ تُہۍ بِہِو بس، تُہۍ دِیِو، تُہۍ دِیِو، تُہۍ دِیِو بس۔ تۄہہِ دیُتوٕ اِنصاف اَصٕل پٲٹھۍ۔ اما کرٛیوٗٹھ سفرا۔ پیوس وٕچھُن صفا۔ شامن بُڈراوُس بایو، بہٕ کِتھ پٲٹھۍ ژھرِ وٕنۍ اَتھو گرٕ گژھے حسین بایو۔ اما بیوٗٹھ صفا، یوت وُچھُن صفا۔ بِہِو پتھر بس۔ تُہۍ بِہِو کَر بس۔ بُلٲیِو۔ پاور روٗز۔ بہٕ گوٚژھ مطمئن۔ تُہنٛزن یِمن چشمن وَنہٕ بہٕ پنٕنۍ اولاد۔ یِمو چشمو تۄہہِ یِم اوٚش ہورُو نا، یِمن وَنو اولاد۔ أسۍ کۭتیٛاہ خۄش نصیٖب چھِ، أسۍ چھِ وَنان حضرت زینب سٕنٛزِ بیکٕس۔ تُہۍ ؤنِو مےٚ، روٗلہ صٲب، ژٕ کیٛازِ چھُکھ وَنان یہِ شام اوس سخ کران؟ شام کیٛازِ اوس سخ کران؟ بہٕ وَنہٕ، تُہۍ دِیِو جواب۔ دوٚپُس حضرت سکینہ، دوٚپُس حضرت سکینہ۔ جناب سکینن ووٚنُس، دوٚپُس، پۄپھے، مےٚ اوس سوال۔ دوٚپنَس، تَلہٕ سا، سوال کیٛاہ چھُ؟ اگر تُہۍ سمجھ یِیو، واللہ اگر یہِ سوال تُہۍ دِیِو، بَتہٕ تہِ کھٮ۪مہٕ، گرِ دِیِو نہٕ آرام تہِ کَرُن۔ شام اوس یوٗتاہ سخت۔ اچھا ٹھیٖک چھُ، اچھا ٹھیٖک چھُ، مون۔ حضرت سکینس کیٛاہ ٲس وٲنٛس؟ اگر تۄہے بہٕ وَنہٕ، 4 ؤرِش یا 5 ؤرِش، 4 ؤرِش ٲس یہِ۔ ییٚلہِ دۄہ درٛاو، ییٚلہِ شام کِس بازرَس منٛز وٲتۍ، ییٚلہِ شام کِس بازرَس منٛز وٲتۍ، أمۍ ووٚن پۄپھس جناب زینب، پۄپھے، مےٚ اوس سوال۔ دوٚپُس، وَنہِ لٔجے پوٚپھ، وَنہ جوانو، وَنہ وۄنۍ گوٚوا زُو لَگوا بَلاے۔ دوٚپنَس، پۄپھے، مےٚ چھُ بابَس نِش بوٗزمُت، مُسافِر سُنٛد دُعا چھُ گژھان قبوٗل۔ مےٚ چھُ بابَس نِش بوٗزمُت، مُسافِر سُنٛد دُعا چھُ گژھان قبوٗل۔ مےٚ چھُ یقیٖن تۄہہِ دیُتوٕ داد اَصٕل۔ بہٕ وَنو زُو بہٕ لَگو بَلاے۔ یِتھَے پٲٹھۍ دِیِو داد یِمَن أکِس دۄن جُملَن۔ دوٚپنَس، وَنُن کیٛاہ چھُے وۄنۍ؟ کیٛاہ چھُے وَنُن؟ دوٚپنَس، پۄپھے، مُسافِر سُنٛد دُعا چھے قبوٗل گژھان؟ دوٚپنَس، اۭں، مُسافِر سُنٛد دُعا چھُ قبوٗل گژھان۔ دوٚپنَس، پۄپھے، کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام، ییٖژاہ مےٚ ژٕ مُسافِر وٕچھِتھ، ییٖژاہ وٕچھِتھ مےٚ۔ فِکرِ تٔرٕو؟ وَدان وَدان دِیِو وۄنۍ جواب، دِیِو وۄنۍ وَدان وَدان جواب۔ یہِ چھےٚ 4 ؤرِش کوٗر، یہِ کیٛاہ آیہِ تنٛگ؟ کیٛاہ ووٚن مےٚ؟ دوٚپنَس، پۄپھے، ژٕ منٛگ دُعا، بہٕ کَرَے آمیٖن۔ دوٚپنَس، کیٛازِ؟ مےٚ کیٛاہ چھُ دُعا منٛگُن؟ دوٚپنَس، ژٕ منٛگ خۄدایَس، خۄدایا، اگر اَسہِ دُبارٕ بیٚیہِ شام اَنَکھ، اگر اَسہِ دُبارٕ بیٚیہِ شام اَنَکھ، بہٕ گژھَے مَرٕنۍ ییٚتھۍ، بہٕ یِمَے نہٕ وۄنۍ دُبارٕ شام کینٛہہ۔ بہٕ یِمَے نہٕ، بہٕ وٕچھَے نہٕ یِمو چشمو یہِ شام کینٛہہ۔ اے، یِم کۭتِس بے حیا یِم لوٗکھ، پۄپھے، یِم ژےٚ کَلہِ چھی لایان۔ پۄپھے، یِم کۭتِس بے حیا یِم لوٗکھ، یِمَن نہٕ یہِ تہِ تَران فِکرِ، مےٚ رسوٗلِ خۄدا سٕنٛزِ کورِ۔ اے پۄپھے، اللہ اکبر، بس دُعا۔ ییٚلہِ وۄنۍ جناب زینبن از بوٗز، پگاہ بوزِ، کیٛاہ بوزِ؟ مےٚ چھُ گژھُن گرٕ۔ درٛاے، ؤژھ۔ از کُس شب چھُ؟ تۄہہِ چھُوا پتہ از کُس شب چھُ؟ شب کیٛاہ چھُ؟ ہے، ؤنِو، شبِ جمعہ چھُ۔ شبِ جمعہ کۭژاہ فضیلت؟ اکھ کتھ ونو بہٕ از۔ گرٕ، یہِ تھٲیزیو یاد، شبِ جمعہ یہِ تھٲیزیو یاد۔ تُہۍ چھِو نا گژھٲنی شمع زال؟ مت پرن، مت پرن۔ ییٚلہِ جناب زینب درٛایہِ، امام حسین چودھری، بس بہٕ ترٛاوٕ یِمے زٕ ترٛےٚ بند پرٕ بہٕ ترٛاوٕ۔ ییٚلہِ جناب زینب درٛایہِ، بیمارِ کربلاہس ووٚنُن، دوٚپنَس، گوٚبرا، یَتھ شام کِس بازرَس منٛز رُکاو میٲنۍ ڈوٗنۍ۔ مےٚ چھُ یِمن شام چٮ۪ن زنانن کینٛہہ وَنُن۔ ییٚلہِ یِمن شام چٮ۪ن زنانن ووٚن، دوٚپنَس، شام چو مستوراتو، یہِ بہٕ ہٮ۪تھ آیَس، بہٕ نَے درٛایَس نہٕ تہِ ہٮ۪تھ کینٛہہ۔ بہٕ درٛایَس ژھرِویو اَتھو۔ بہٕ درٛایَس ژھرِویو اَتھو۔ بہٕ درٛایَس ژھرِویو اَتھو۔ اَکھ کٲم اکھ کٔرۍزیو، وَنان جوانو کِنہٕ کینٛہہ وَنان۔ اگر بہٕ وَنہٕ، تیٚلہِ گٔژھِو وَدَن باغ تُہۍ دِنۍ۔ اگر بہٕ وَنہٕ، تُہۍ گٔژھِو وَدَن باغ دِنۍ۔ دوٚپنَس، بہٕ یہِ ہٮ۪تھ آیَس، بہٕ نَے درٛایَس نہٕ ہٮ۪تھ کینٛہہ۔ یاد تھٲیِو۔ دوٚپنَکھ، مےٚ تھوٚو یَتھ بٲنۍ وان دٔچھِ تَل اَمانت۔ ییٚکیٛاہ تھوٚو مےٚ بٲنۍ وان دٔچھِ تَل اَمانت۔ وَنان جوانو، سیٖنہٕ وورٕ اعلیٰ شانس منٛز حاضر ہو۔ ادٕ جناب زینب، اتھ بٲے سٕنٛدِ قبرِ پٮ۪ٹھ آے ترٛاوٕنۍ۔ جناب زینبن ادٕ ترٛووُن جناب بھائی میانے وَلو۔ قبرِ منٛز گٔے آواز، بیٚنہِ واریاہ کال لوٚگُے۔ یہِ واریاہ کالہِ آیَکھ ژٕ واپس۔ جناب زینب دیٖوٕ شیٚچھ، اوٚتانِکۍ شیٚچھ یُس تۄہہِ اوٚتانہِ پوٚرُو۔ یہِ تۄہہِ اوٚتانہِ پوٚرُو، حضرت زینب وَنٮ۪س، بایا، بہٕ نہ ٲسَے نہٕ یَلہٕ کینٛہہ۔ بایا، ژےٚ چھیا پَے بہٕ کَتہِ ٲسَے؟ ژےٚ چھیا پَے بہٕ کَتہِ ٲسَے؟ ہیا کانٛہہ کورِ مول تعظیٖم، بہٕ وَنہٕ حضرت زینب کیٛاہ ووٚنُس۔ دوٚپنَس، میٛانہِ بایو، ژےٚ پَتہٕ باے پَکنوم، شام بہٕ ٲسَے بس۔ یِتھ پٲٹھۍ تَگہِ، تِتھ پٲٹھۍ کٔرۍ زِ بیان، پتھر بِہِتھ تہِ کٔرۍ زِ بیان۔ اَدٕ حضرت زینب کیٛاہ کران؟ اَدٕ بٲے کاروانس، اَدٕ بٲے۔ کرِ لیلو نرِ تُلۍ تہٕ رنگ رنگ میانہِ بایو، اکھ چٲنۍ مرگن۔ شامٕکۍ سفرٕ۔ بس یہِ اکھ بند پَرٕ بہٕ، بس یہِ اکھ بند، أتی کَرٕ بہٕ مجلس اختتام۔ ییٚلہِ دوستدارو، ییٚلہِ علی مرتضیٰ علیہ الصلوۃ والسلام میدانِ کربلا آو، حضرت زہرا ییٚلہِ کربلا آیہِ، آیہِ پننِس حسینس ترجیح کرنہٕ۔